کتھ تھٲیزیو گوٚبرۍ میٲنۍ یاد، یہِ لگِوٕ بکار۔ کٔژ دۄہ آسن زندگی ہٕنٛدۍ، اللہ تعالیٰ چھُ بہتر زانان۔ کیٛاہ پتہ صُبحن چھُ جمعہ، پرنہٕ دِیا پروردگار۔ ییٚتہِ چھَنہٕ پتہٕے، ییٚتہِ چھِ 18 ؤرین ہارٹ اٹیک گژھان، 22 ؤرین ہارٹ اٹیک گژھان۔ راتھ اسہِ سۭتۍ وۄتھان تہٕ بیٚہان، از چھِ قبرِ اندر تِم یار تہٕ دوس، یِمن سۭتۍ زندگی ہٕنٛدۍ دۄہ ٲسۍ بسر۔ پننٮ۪ن رشتہٕ دارن کُن دِ نظرا، پننٮ۪ن یارن دوستن کُن دِ نظرا، پننٮ۪ن کُلیٖگن کُن دِ نظرا، یِم ژےٚ سۭتۍ ٲسۍ وۄتھان تہٕ بیٚہان۔ وٕنکٮ۪س چھُ پٮ۪وان منٛگُن تِہنٛدِ خٲطرٕ دعایہِ مغفرت۔ اسہِ تہِ کتہِ چھِ پتہ کر پیٚیہِ موتس سۭتۍ ملاقات؟ کیازِ شیخن ووٚن، شیخ نور الدین، مےٚ ووٚن نا زیادٕ پرٕ بہٕ أمۍ سُنٛدُے، شیخ نور الدین، تُہۍ چھُو ہیو نا ووٚنمُت یِم چھِنہٕ پرنٕے ظٲہرن، تی اوس ہیو ووٚنمُت، یِم چھِنہٕ ماننٕے ظٲہرن۔ دوٚپُن، موت چھُے سۭتۍ کوٚت مالہِ ژٔلۍ زِ، کھیلہِ منٛز کڑیو ژٲرِتھ کٹھا۔ موت چھُے سۭتۍ کوٚت مالہِ ژٔلۍ زِ، کھیلہِ منٛز کڑیو ژٲرِتھ کٹھا۔ موتٕنۍ شربت چنہٕ رُس نہٕ بٔلۍ زِ، سُلہِ کُن گٔیاکھ ژیٖنِتھ کتھ۔ سُلہِ گٔژھۍ زِ بیدار، تیٲری کٔرۍ زِ، یُتھ نہٕ توٚتام روزٮ۪کھ غٲفِل۔ دپان راوی، بہٕ گٔیاس تہجد نمازِ منٛز شٲمِل پیغمبر کریم صلی اللہ علیہ وسلمس سۭتۍ۔ مےٚ دوٚپ، از پرٕ بہٕ تہِ تہجد۔ کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ چھو فکرِ تران؟ امیُک مطلب گوٚو، منٛزٕ ہٮ۪کو کُنہِ ساتہٕ تہجد نماز باجماعت تہِ، مگر عام گژھِ یہِ پرٕنۍ انفرٲدی طور۔ عام کیٛاہ گژھِ پرٕنۍ؟ انفرٲدی طور۔ کٔژ کٔژ رکٲژ؟ زٕ زٕ رکٲژ۔ کٔژ کٔژ رکٲژ؟ قرآن گژھِ پرُن تیوٗت، یوٗتاہ تۄہہِ یاد آسہِ۔ رکوع گژھِ زیوٗٹھ کرُن، سجدٕ گژھِ زیوٗٹھ کرُن۔ رکوع ٲسۍ کران کم از کم ییٖتِس کالس ژٕ تہٕ بہٕ پرو 50 آیات، تیٖتِس کالس ٲسۍ رکوع کران جناب محمد رسول اللہ۔ رۄب سُنٛد قرار کرُن، یہِ چھُ معلوم، یہِ ووٚن قرآنن تہٕ حدیثن، یہِ ووٚن قرآنن تہٕ۔ والکیف مجہول، امِچ کیفیت بیان کرٕنۍ چھِ غیر واضح۔ امِچ کیفیت بیان کرٕنۍ کیٛاہ چھِ؟ غیر واضح۔ والایمان بہ واجب، مگر اتھ پٮ۪ٹھ ایمان انُن چھُ ضروٗری۔ اتھ پٮ۪ٹھ ایمان انُن کیٛاہ چھُ؟ کتھ پٮ۪ٹھ؟ رۄب ہسا چھُ مستوی کتہِ؟ علل۔ وۄنۍ کرِ کانٛہہ سوال نٲیِد پٲریُک، ژٔڈرُک، قیموہُک۔ وۄنۍ کرِ کانٛہہ سوال، دپہِ، نہ حظ، مےٚ ون کِتھ پٲٹھۍ چھُ۔ امام مالک چھُس دپان، ایمان ان، والسؤال عنہ بدعہ۔ مگر اگر اتھ متعلق کانٛہہ پرژھٕ گٲر کرِ، سُے ہسا گوٚو بدعتی۔ سُہ کیٛاہ گوٚو؟ رب العالمینس چھِ دستِ مبارک، رب العالمینس چھِ پایے مبارک، رب العالمینس چھِ چشمانِ مبارک، رب العالمینس چھُ جبینِ مبارک، رب العالمینس چھُ رویہِ مبارک، رب العالمینس چھُ جسمِ مبارک۔ کیُتھ چھُس؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ ایمان چھُ تھاوُن۔ کیٛازِ؟ اللہ تعالیٰ ہن فرمو پانے، فرمووُکھ، وَیَدَاهُ مَبْسُوطَتَانِ۔ یہوٗدۍ ٲسۍ ونان، تِم ٲسۍ ونان، "یَدُ اللہِ مغلولہ"، رب العالمین سٕنٛدۍ دستِ مبارک چھِ بنٛد، تنگ۔ مگر رب چھُکھ فرماوان، "وَیَدُ اللہِ مَبْسُوطَتَانِ"، میٲنۍ دستِ مبارک چھُ پھٔہلِتھ میانیو بندو۔ میٲنۍ دستِ مبارک کیٛاہ چھُ؟ کِتھ پٲٹھۍ چھُ پھٔہلِتھ؟ تہِ ہیٚکہِ نہٕ کیفیت ؤنِتھ۔ البتہ ووٚنُکھ، "ان اللہ یبسط یدہ باللیل والنہار"۔ اللہ تعالیٰ چھُ پنُن دستِ مبارک پھٔہلٲیِتھ دۄہس تہِ تہٕ راتس تہِ۔ یُس دۄہس گۄناہ کران، تٔمِس ونان راتس، یہِ میانہِ دربار منگن وول بن، میانہِ دربار توبہٕ کرن وول بن، دۄہلہِ گۄناہ گارس کرِ روتلہِ مغفرت پروردگار۔ روتلہِ غلط گژھن وٲلِس دپان، دۄہلہِ منگ میانہِ دربار، دۄہلہِ تہِ چھُے پنٕنۍ دستِ مبارک پھٔہلٲیِتھ پروردگار۔ راتس گۄناہ کرن وٲلِس ونان، دۄہلہِ منٛگ معٲفی تہٕ مغفرت کری پروردگار۔ کرکھ نا از یتھ جماعتس تہِ مغفرت؟ کرکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن مغفرت؟ کرکھ نا سانٮ۪ن والدینن مغفرت، سانٮ۪ن اولادن مغفرت؟ آمین یا رب العالمین۔ یِمن 12 رٮ۪تن منٛز چھُ ژور رٮ۪تھ حرمت وٲلۍ۔ یِمن حرمت والٮ۪ن منٛز چھُ از تُہۍ اکہِ رٮ۪تہٕ منٛز گُزران، یتھ ونان ماہِ ذی الحجہ۔ امہِ گۄڈنِکۍ 10 دۄہ یِم زن چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان افضل ایام الدنیا۔ ؤری چھُ 365 دۄہن پٮ۪ٹھ۔ 365 دۄہن اندر اگر کانٛہہ دۄہ چھُ افضل دۄہ، فضیلت سۭتۍ پوٗرٕ دۄہ، تِم چھُ یِمے 10 دۄہ۔ ماہِ رمضان کھۄتہٕ چھُ کھٔسِتھ دۄہ یِمے 10 دۄہ۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُ وَنان شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ۔ ماہِ رمضان چھُ 29 دۄہن پٮ۪ٹھ، 30 دۄہن پٮ۪ٹھ، مگر ماہِ رمضان کٮ۪ن دۄہن چھَنہٕ تیٖژاہ فضیلت، ییٖژاہ یِمن 10 دۄہن فضیلت کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسند احمدُک حدیث مبارک۔ فرمووُکھ، ما من ایام اعظم عند اللہ۔ یِم تُہۍ دۄہ چھِو دُنیاہَس منٛز گُزاران ؤریَس، یِمو دۄہو منٛز چھُو نہٕ کٕہٕنۍ دۄہ یوٗتاہ فضیلت وول، ییٖتیٛاہ یِم 10 دۄہ کٔرۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِم فضیلت وٲلۍ، تیٚلہِ کیٛاہ ٲسِو یِمن 10 دۄہن کران؟ لڑٲے نہٕ، جھگڑٕ نہٕ، تیٚلہِ کیٛاہ کٔرِو؟ فاکثروا فیہن من التہلیل والتکبیر والتحمید والتسبیح۔ یِمن 10 دۄہن ٲسۍزیو کثرت سان پران۔ نٲیِد پٔرِکۍ مُسلمان تہِ، کٔیموہٕکۍ مُسلمان تہِ، ژٔڈرٕکۍ مُسلمان تہِ، گامٕکۍ مُسلمان تہِ، قصبٕکۍ مُسلمان تہِ۔ یِمن 10 دۄہن ٲسۍزیو کثرت سان پران۔ کیٛاہ؟ من التہلیل۔ تہلیل گوٚو لا الہ الا اللہ۔ والتکبیر، تکبیر گوٚو اللہ اکبر۔ والتحمید، تحمید گوٚو الحمدللہ۔ والتسبیح، تسبیح گوٚو سبحان اللہ۔ وۄنۍ دیُت علماہو اَتھ ترتیٖب پتہٕ، دوٚپُکھ، تیٚلہِ ٲسۍزیو یِتھ پٲٹھۍ پران، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِم چھِ ژور کلمات، تُہۍ تھٲیزیو یاد۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِمو سۭتۍ کیٛاہ میلہِ وۄنۍ؟ ؤلِو بہٕ وَنہو۔ ابو داؤد کھولو، بیٚیہِ کھولو ترمذی شریف۔ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارنٕے چھُنہ ایمان معراج کوٚر پیغمبر صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم کوٚر معراجس دوران تمام انبیاء کرامن سۭتۍ ملاقات، صلوات اللہ تعالی علیہم۔ ہتہٕ حض تِمے چھِ قبرِ مبارکن منٛز، تِمو کِتھ پٲٹھۍ کوٚر ملاقات؟ سوال گژھِ نا۔ ییٚلہِ تُہۍ معراجُک واقعہ پٔرِو 15مِس پارس منٛز، تتہِ چھُ ہٲیِتھ، سبحان الذی اسری بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی الذی بارکنا حولہ لنریہ من آیاتنا انہ ھو السمیع البصیر۔ پرُن، لیکھُن، ہیٚچھُن، یی چھِ اُمتس ذمہٕ دٲری۔ پرُن، لیکھُن تہٕ لڑٲے تہٕ جھگڑٕ چھنہٕ اُمتٕچ کُنہِ تہِ صوٗرتس اندر زندگی کینٛہہ۔ امہِ سۭتۍ چھِ زندگی گژھان اجیرن بٔنِتھ۔ نہ گژھِ لڑٲے ژُوٕنۍ، نہ گژھِ جھگڑٕ کرُن، نہ گژھِ فساد کرُن۔ اُمتُک وجوٗد چھُ زندٕ ییٚلہِ اُمت روزِ ہیٚچھنس منٛز، لیکھنس منٛز تہٕ پرنس منٛز محو۔ یُس یہِ واقعہ کوٚر رۄبن بیان، یہِ کوٚر رۄبن، اتھ چھِ ونان کلمہ تعجب۔ کیٛاہ چھِس ونان؟ ییٚلہِ أسۍ کانٛہہ عجیٖب چیٖز چھِ وٕچھان، أسۍ کیٛاہ ونان؟ سبحان اللہ، پاک تہٕ منزہ چھُ ذاتِ پاکِ حضرت اللہ۔ انسٲنی عقل ہیٚکہِ نہٕ مٲنِتھ، انسٲنی عقل ہیٚکیٛاہ مٲنِتھ؟ 40 دۄہ ٲسۍ لگان مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام۔ کٔژ دۄہ ٲسۍ لگان؟ اتہِ پٮ۪ٹھ مسجد اقصیٰ پٮ۪ٹھ گۄڈنِکِس آسمانس تام 500 ؤرین ہٕنٛز مسافت۔ گۄڈنِکہِ آسمان پٮ۪ٹھ دوٚیمِس آسمانس تام 500 ؤرین ہٕنٛز مسافت۔ دوٚیمہِ آسمان پٮ۪ٹھ ترٛیٚیمِس آسمانس تام کٔژن ہتن ؤرین ہٕنٛز مسافت؟ یِتھے پٲٹھۍ ستن آسمانن۔ ستو آسمانو پٮ۪ٹھ سدرۃ المنتہیٰ کوٗتاہ؟ 500 ؤرین ہٕنٛز۔ سدرۃ المنتہیٰ پتہٕ چھُ دٔریاو۔ کیٛاہ چھُ؟ یہِ دٔریاو کرٛاس کرنس چھِ بیٚیہِ 500 ؤری لگان۔ کتھ چھےٚ فکرِ تران؟ امہِ پتہٕ چھِ اللہ تعالیٰ سٕنٛز کُرسی، یتھ پٮ۪ٹھ پنٕنۍ قدمِ مبارک چھُ تھٲیِتھ ذاتِ پاکِ حضرت اللہ۔ یہِ کۭتِس کالس کرنو رۄبن یہِ سفر پنُن محبوب صلی اللہ علیہ وسلم؟ اکھ گوٚو لیل، مگر ییٚتہِ چھِ لیلن، اتھ چھِ ونان تنوین۔ کیٛاہ چھِس ونان؟ تنوین۔ لیلن گوٚو رٲژ ہُنٛد قلیل حصہٕ، رٲژ ہُنٛد۔ یہِ سفر کِتھ پٲٹھۍ کوٚر پیغمبر صلی اللہ علیہ وسلم؟ انسٲنی عقل مانیا یا نہ مانیا، مگر سون چھُ ایمان تہٕ اعتقاد، برابر کوٚر ستن آسمانن ہُنٛد سیر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے چھِ ونان ذاتِ پاکِ حضرت اللہ۔ أتھۍ ووٚن تُہنٛدۍ ہمساین شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، کُنہِ رَے بوزکھ، کُنہِ نہٕ روزکھ، أمۍ کُنہِ رَن دیُتنم کوتاہ جلاو۔ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ کُنہِ رَے بوزکھ، کُنہِ نہٕ روزکھ، أمۍ کُنہِ رَن دیُتنم کوتاہ جلاو۔ عقل تَے فِکر تور کوٚت سوزکھ، عقل تَے فِکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو۔ اما یِمے قبرِ مبارکن اندر یِم کِتھ پٲٹھۍ کرنٲے ملاقات با محمد رسول اللہ صلی اللہ علیہ وسلم مسجد اقصیٰ ہس اندر پروردگارن۔ زٕ رکعت ٲس نماز، سٲری صفن اندر، سٲری وٕچھن اما کُس کھسہِ مصلی جایہِ۔ اما سٲری صفن منٛز روزنہٕ پتہٕ چھِنہٕ یہِ زانان، از چھُ خاص مہمان یِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ طائفس اندر اوس زخمی کرنہٕ آمُت، رویہِ مبارک، سرِ مبارک، جسمِ مبارک، پایہِ مبارک، خوٗنہِ مبارکس منٛز ٲسۍ نعلانِ مبارک گٔمٕتۍ بنٛد۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ تھاوان یاد، ییٚلہِ نہٕ مکیو مون، یہِ بہٕ تۄہہِ چھُسو ونان، یہِ بیٛاکھ مبلغ تہٕ بیٛاکھ عٲلِم ونان، از تہِ چھِ واریاہ امہِ نِش ژلان، از تہِ چھِ واریاہ امہِ نِش تکبر کران۔ نسا یہِ بہٕ چھُس، بہٕ چھُس تی، ژٕ ون قرآن، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار، ژٕ ون حدیث، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار، ژٕ ون اولیاء کرامن ہُنٛد کلام، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ ییٚلہِ نہٕ مکہٕ کیو مون، رسول اللہ صلی اللہ علیہ وسلم آو کوٚر ارادٕ، دوٚپُکھ، طائف چھُ خوٗبصوٗرت بستی۔ کیٛاہ چھِ؟ تتہِ چھُ سورُے بنان، یِم گٔمٕتۍ آسن۔ مےٚ چھُ رۄبن دیُتمُت شرف، بہٕ چھُس دۄیہِ ترٛیٚیہِ لٹہِ گوٚمُت طائف تہِ۔ اور شرف دیُتمُت رۄبن تتھ سرِ زٔمیٖنس پٮ۪ٹھ کینٛہہ خطبہٕ تہِ دِتمٕتۍ، الحمدللہ۔ طالب علم ٲسۍتھٕے، تتہِ چھِ لجنا چلان، تِمو بُلووُس بہٕ، مےٚ چھِ کینٛہہ خطبہٕ تہِ دِتمٕتۍ طائفس منٛز۔ زٕ کِنہٕ ترٛےٚ خطبہٕ تِم نیرن تۄہہِ، اگر تُہۍ ژھٲنٛڈِو تِم۔ بہرحال، یہِ ٲس خوٗبصوٗرت بستی۔ اَتہِ چھُ سورُے بنان، یِتھ پٲٹھۍ کٔشیٖرِ منٛز ڈوٗن بنان، کٔشیٖرِ منٛز ژوٗنٛٹھۍ بنان، کٔشیٖرِ منٛز مٮ۪وٕ بنان، کٔشیٖرِ منٛز سبزی بنان، یِتھَے پٲٹھۍ چھِ اَتہِ تہِ بنان۔ کَتہِ؟ طائفس اندر۔ یہِ چھِ زٔمیٖن خوٗبصوٗرت، اَتہِ آسن لُکھ تہِ خوٗبصوٗرت، یِتھ پٲٹھۍ أسۍ چھِ خوٗبصوٗرت، چھِنہ؟ خوٗبصوٗرت چھا؟ کٔشیٖر چھا خوٗبصوٗرت؟ شکلہِ کِنۍ، عقلہِ کِنۍ تہِ چھا؟ عملہِ کِنۍ تہِ چھا؟ عملہِ کِنۍ چھِ ییٚتہِ 6 لچھ کھۄتہٕ زیادٕ لڑکہٕ تہٕ لڑکی ڈرگ ایڈِکٹ بنیمٕتۍ۔ شکل کریا کٲم؟ شکل کریا کٲم؟ شکل کریا کٲم؟ إن الله لا ينظر إلى صوركم ولا إلى أموالكم ولكن ينظر إلى قلوبكم وأعمالكم۔ تُہنٛدۍ ہمساین ووٚن، سُہ چھُنہٕ وٕچھان کیلس تہٕ کالس، سُہ چھُنہٕ وٕچھان کیلس تہٕ کالس، سُہ چھُ وٕچھان دِلہٕ کِس حالس۔ نہ گژھِ شکلو سۭتۍ فٲصلہٕ، نہ گژھِ گامو سۭتۍ فٲصلہٕ، نہ گژھِ مکانو سۭتۍ فٲصلہٕ، نہ گژھِ صدریو سۭتۍ فٲصلہٕ، نہ گژھِ کارا کُلیو سۭتۍ فٲصلہٕ، نہ گژھِ قصبہٕ آسنہٕ سۭتۍ فٲصلہٕ، نہ گژھِ دینار و درہمو سۭتۍ فٲصلہٕ۔ إلا الذين آمنوا وعملوا الصالحات۔ فٲصلہٕ گژھِ، ایمان چھُنہ زونمُت۔ امہِ برونٛہہ کیٛاہ چھُ؟ إن الإنسان لفي خسر۔ سٲری انسان چھُ نۄقصانس اندر، قیمو تہِ نۄقصانس اندر۔ یُتھ نہٕ دٔپِو، یہِ چھُ وہو کڑنہِ آمُت ظٲہِر۔ قیمو تہِ نۄقصانس اندر، ویٖر تہِ نۄقصانس اندر، نٲیِد پوٗر تہِ نۄقصانس اندر، گام تہِ نۄقصانس اندر، قصبہٕ تہِ نۄقصانس اندر، عرب تہِ نۄقصانس اندر، عجم تہِ نۄقصانس اندر۔ رب فرماوان، إن الإنسان لفي خسر، سٲری انسان خسارس تہٕ نۄقصانس اندر۔ اگر نۄقصان نِش چھُ بچُن، إلا الذين آمنوا۔ تیٚلہِ کتھ سۭتۍ چھُ رشتہٕ جوڑُن؟ کتھ سۭتۍ گوٚبُر میون؟ تَلہٕ سا گرٕ گٔژھِو، پتہٕ پرٛژھِو پننِس عیالس، وَن سا ایمان کیٛاہ گوٚو؟ پتہ چھکھا؟ پتہ چھکھا؟ ایمان چھکھا پتہ؟ دَپُکھ بابر اعظمن کٔژ سنچری کٔرۍ؟ پتہ چھکھا؟ دَپُکھ فاسٹسٹ سنچری کٔمۍ چھِ کٔرمٕژ دُنیاہس منٛز؟ دٔپِو، آز کُس چھُ ساروی کھۄتہٕ زیادٕ مسل پاور تھاوان؟ ؤنِو سا، کُس چھُ تھاوان؟ دٔپِو، ہے، ؤنِو سا، آز کُس چھُ ساروی کھۄتہٕ زیادٕ ییٚمِس دینار چھِ، درہم چھِ؟ پانٛژھ نفر ہسا چھُ دُنیاہَس منٛز رِچسٹ وَن۔ ؤنِو سا، گۄڈٕنیُک کُس چھُ؟ ؤنِو سا، دوٚیِم کُس چھُ؟ ہیٚکن نہ ؤنِتھ؟ مگر دَپوکھ، لُغوی طور ؤنِو ایمان۔ ہیٚکہِ نہ ؤنِتھ؟ اصطلاحی طور ؤنِو ایمان، ہیٚکہِ نہ ؤنِتھ؟ ہیٚکہِ نہ ؤنِتھ؟ وجہ؟ ثانوی حیثیت چھِ دیٖنَس تہٕ ایٖمانَس۔ اَسہِ گژھِ 32 آنچہِ LCD آسُن۔ اَسہِ گژھِ 2 لَچھَن ہُنٛد موبایل آسُن۔ گژھِ نا آسُن؟ کورِ زٕ، نیٚچوِس زٕ، خانٛدارنہِ تہِ جوڑا۔ آز چھِ بٕجہِ تہِ وَنان، "اَسہِ دِیِو موبایل۔" کیٛازِ وَنان؟ کالچَس ییٚلہِ سٲری ییٚتھۍ سۭتۍ، تِم بٕڈٕ گٔے پریشان، اَسہِ سۭتۍ نہٕ کَتھٕے کَران کانٛہہ، دَپان، "اَسہِ دِیِو تماشہٕ، أسۍ گِنٛدو۔" یِم بٕجہِ وَنان بیٚیہِ بٕڈٕ، "اَسہِ تہِ دِیِو وۄنۍ تماشہٕ، أسۍ تہِ۔" کیٛازِ سٲری کَتھ سۭتۍ چھِ؟ موبایلَس سۭتۍ آوُر۔ 2 رٮ۪تھ تہٕ 7 دۄہ گُزرے ماہِ رمضانَس۔ ٲٹھِم ذی الحجہ ژاو۔ کٔژِم ژاو؟ 2 رٮ۪تھ تہٕ 7 دۄہ گُزرے۔ گٔے 67 دۄہ گُزرے۔ کٔژ دۄہ؟ قرآنِ مجیدس کٔژ پارٕ؟ 30 پارٕ۔ کٔژ پارٕ؟ نٲیِد پوٗرِس منٛز کُس ہیٚکہِ اَتھٕ تھوٚد تُلِتھ مُسلمان یُس دَپہِ، "مےٚ چھُ 2 رٮ۪تن تہٕ 7 دۄہن منٛز دۄیہِ لٹہِ کوٚرمُت قرآنِ مجیدس گردان"؟ ہیٚکیٛاہ کانٛہہ اَتھٕ تھوٚد تُلِتھ؟ ہیٚکیٛاہ کانٛہہ؟ وجہ؟ دٔپِو، دیٖنس تہٕ ایٖمانس چھِ اَسہِ دِژمٕژ ثانوی حیثیت۔ کیٛاہ چھَس دِژمٕژ؟ اَسہِ کَتھ چھِ حیثیت دِژمٕژ؟ دیٖنارن، درہمن، دُنیاہس۔ تہٕ اَمی تُہٕنٛدۍ ہمساین وَنیٛاو شیخ نور الدین، سٲری پٔرِو، رحمت اللہ۔ دوٚپُن، اَپزِس دُنیاہس مو بر یستَے، برونٛٹھٕ چھے تۭر تَے کوٚٹھۍ چھُن واو۔ بہٕ اوسُس آز بٮ۪مار، مےٚ چھُ ییٚمہِ سُنٛد گوٚبُر یُس یہِ أمۍ پروگرام، أمۍ کوٚر مےٚ واریاہ زور۔ أمِس چھُس بہٕ مُبارک کران، دیٖنٕچ تڑپ چھَس۔ یِتھٮ۪ن گوٚبرن گژھِ نٲیِد پوٗرِس اندر، ژٔڈرس اندر نالہٕ مت کرُن۔ کٔرِہوکھا؟ کِنہٕ دولہٕ وٕچھُکھ؟ اگر یزار آسٮ۪کھ ہیوٚر پہم، دولہٕ وٕچھُکھا؟ اگر رفع الیدین کوٚرُکھ مسجد منٛز، ٹھیٖکھٕے کوٚرکھا کِنہٕ غلط کوٚرُکھ؟ کِنہٕ نٮ۪بر کڑہوکھ؟ نٮ۪بر گژھِ کڑُن شرٲبۍ، زٲرۍ۔ تِم گژھن واپس انٕنۍ، تِم گژھن مسجد منٛز ژانٕنۍ۔ رفع الیدین کٔرتن کانٛہہ یا متہٕ کٔرتن کانٛہہ، نہ گژھِ رفع الیدین کرن وٲلِس سۭتۍ نفرت کرٕنۍ، نہ گژھِ رفع الیدین نہ کرن وٲلِس سۭتۍ نفرت۔ نماز پرن وٲلۍ گژھن نالہٕ متہِ رٹٕنۍ۔ کیٛاہ گژھن رٹٕنۍ؟ یتھ مکتبہ فکرس سۭتۍ آسن تہٕ تتھ مکتبہ فکرس سۭتۍ۔ بستین چھو شوٗب تِم جوان یِم دیٖنس سۭتۍ چھُ، مگر افسوس چھُ، آز چھِ تِمنٕے جوانن دولہٕ وٕچھنہٕ یِوان یِم دیٖنس سۭتۍ وابستہٕ۔ کیٛاہ سا ہے؟ شابان کاکُن نیٚچوٗ چھُ خراب گوٚمُت، مشتاق ویٖر کوٚر یہِ خراب۔ کٔمۍ کوٚر خراب؟ مشتاق ویٖر کوٚر یہِ۔ مشتاق ویٖر چھُس بہٕ اَمہِ موٗجوٗب وَنان، آز چھِنہ لیٚکہٕ مے زیادٕ کڑان یِمن چیٖزن پٮ۪ٹھ۔ خراب ہسا کوٚر۔ مےٚ کیٛازِ کوٚر خراب؟ یہِ ہسا اوس سیوٚد سادٕ جوانا، یہِ وَنان ٲسِس تہِ اوس کران۔ یہِ چھُ آز دَپان، نہ، دیٖن چھُ یہِ۔ دیٖن چھُ کران خراب۔ خراب چھا کران؟ یہِ دَپان، ہے، دُدُنٛد گژھِ کرُن ذبح، دُدُنٛد۔ أسۍ ٲسۍ وٕنیُک تام اَنان، زَڑا ٲسۍ والان نکھٕ، مگر أمۍ ووٚن مٲلِس ناو، ابا، مےٚ آو بوٗز حدیٖث مُبارک، تَتہِ چھُ ہٲیِتھ، لا تذبحوا الا مسنة۔ چاروٲے کٔرۍزِہون نہٕ ذبح، مگر ییٚلہِ تٔمِس کٔژ دَنٛد آسن؟ تٔمِس آسن مِلک ٹیٖتھ ژٔتمٕتۍ نیٖرِتھ، تٔمِس آسن نٔے زٕ دَنٛد آمٕتۍ۔ أمۍ بوٗز یہِ واز، أمۍ لوگ مٲلِس نیاے، دوٚپنَس، ہے، ژٕ درٛاکھ وۄنۍ عٲلہِ منٛز رۄنٛگ۔ دِل گژھِ صاف آسُن، پَتہٕ یہِ آسہِ تہٕ، پَتہٕ یہِ آسہِ تہٕ خراب گوٚو اَمہِ سۭتۍ۔ نٮ۪ماز پَرو وُنہِ خۄفتن اگر رۄبَن زِندٕ تھٲے۔ اگر نہٕ نٮ۪مازِ ہٕنٛدۍ شرایط آسن برابر، نٮ۪ماز گژھِ قبوٗل؟ نٮ۪مازِ ہٕنٛدۍ شرایط اگر نہٕ برابر آسن، نٮ۪ماز گژھِ قبوٗل؟ اگر نہٕ قربان جانورس شرٲیط برابر آسن، قربان کرِ قبوٗل پروردگار؟ پرٛٮ۪تھ کُنہِ چیٖزس چھِ اللہ تعالیٰ ہن تھٲمٕتۍ پنُن اصوٗل، قواعد تہٕ ضوابط۔ یوٚتام نہٕ تِم فالو کرو، توٚتام چھُنہٕ رۄب عبادت قبوٗل کران، عبادت قبوٗل کران کینٛہہ۔ میانیو عزیٖزو، میانیو شفیٖقو، میانیو گوٚبرو، شیخ نوٗر الدیٖن ونان رحمتہ اللہ علیہ، دپان، اَپزِس دُنیاہس مو برایستَے، برونٛٹھ چھے تۭر تَے کوٚٹھۍ چھُن واو۔ نۄشہِ کوٗر شُرۍ بٲژ بَرِ نیستَے۔ موبایل دیُتتھکھ، یِم تُلن مزہ وزہ۔ دۄیہِ ترٛےٚ آنچہِ LCD، یِم تُلن مزہ مزہ۔ مکان تھوٚوتھکھ بنٲیِتھ، کمپلیکس دیُتتھکھ بنٲیِتھ، دُنیا تھوٚوتھکھ بنٲیِتھ، دیٖن دیُتتھکھا یا نہ دِتکھا، تَمِچ چھَنہٕ نہ مٲلسٕے فِکر تہٕ نہ ماجے فِکر۔ نٮ۪ماز پٔرۍتن نیٚچوٗ یا متہٕ پٔرۍتن، مال گژھِ اَنُن ریٚتۍ 30,000، 20,000۔ یہِ حظ چھُ مےٚ فرما بردار، یہِ چھُ مےٚ فرما بردار۔ کران کیٛاہ؟ اکھ چھُم بزنس مین، بیٛاکھ چھُم لیکچرر، بیٛاکھ چھُم پروفیسر، بیٚیہِ چھُم کوٚرمُت بی ٹیک، بیٚیہِ چھُم کوٚرمُت ایم ٹیک، بیٛاکھ چھُ ڈبل PG۔ اچھا، الحمدللہ۔ قرآن چھُکھا پوٚرمُت؟ نہ حظ، اَکٲے کسر چھکھ، نہ چھُ قرآن پران، نہ چھُ نٮ۪ماز پران۔ نہ چھُ قرآن پران۔ پتہٕ ٲسۍتن یہِ ڈبل PG، یہِ ٲسۍتن PhD، یہِ ٲسۍتن IPS officer, IAS officer, ییٚمۍ نہٕ قرآن آسہِ پوٚرمُت، نٮ۪ماز آسہِ پران، سُہ چھا رحمت گرٕ خٲطرٕ؟ رحمت چھا؟ زیادٕ کھۄتہٕ زیادٕ ہیٚکی ژےٚ بیڈ أنِتھ، زیادٕ کھۄتہٕ زیادٕ ہیٚکی ژےٚ رٮ۪تہٕ پتہٕ رٮ۪تہٕ قمیٖض یزار أنِتھ، زیادٕ کھۄتہٕ زیادٕ ہیٚکی ژےٚ دُنیٲیی فیسلٹی اویلیبل کٔرِتھ، مگر تتہِ چھُ وننہٕ آمُت، یُس یہِ دُنیا دی، یہِ نیٚچوٗ لگہِ نہٕ مرنہٕ پتہٕ بکار، مرنہٕ پتہٕ لگی سُہ نیٚچوٗ بکار، او ولد صالح۔ یُس کُس نیٚچوٗ آسٮ۪تھ پتھ کُن ترٛوومُت، تٔمِس کیٛاہ ذِمہٕ دٲری؟ مازا پازا مارُن دِیا؟ مازا پازا مارِ؟ او ولد صالح یدعو لہ۔ چانہِ مرنہٕ پتہٕ آسہِ پانٛژوٕنی وقتن تُلان اتھٕ تھوٚد، پتہٕ آسہِ دپان، رب ارحمہما کما ربیانی۔ ترجمہٕ کٔرۍتو تھوڑا زاننٕچ کوٗشِش، تھوڑا۔ عام ترجمہٕ چھِ اتھ کران، رۄبا میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ تِمو لۄکچارس منٛز مےٚ پٮ۪ٹھ رحم چھُ کوٚرمُت۔ مگر تھوڑا بٔنِو تُہۍ ہیٚچھن وٲلۍ گوٚبٕرۍ میٲنۍ۔ امیُک ترجمہٕ گوٚو، پروردگارا میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ تِمو لۄکچارس چھِ میٲنۍ تربیت کٔرمٕژ۔ لۄکچارس کیٛاہ چھکھ میٲنۍ؟ یہِ چھِ لٲو موٗر، یہِ کُن پھِرِ ہن تہٕ تُکُن پھیرِ۔ أمِس آیا وننہٕ، 7 وُہرٕے أنۍ زٮ۪ن پانس سۭتۍ۔ کٔژ وُہُر؟ نیٚچُو، کوٗر۔ انتظام گوٚژھ آسُن گامن منٛز تہِ۔ أسۍ گامٕکۍ روٗدۍ پتھٕے پہمتھ۔ بازرس منٛز چھُ واریاہن جاین انتظام مستوراتن ہٕنٛدِ خٲطرٕ، مگر گامس منٛز تہِ گوٚژھ آسُن۔ یہِ کہِ از اوس اجتماع، مستوراتن ہٕنٛدِ خٲطرٕ تہِ گوٚژھ آسُن۔ توتہِ ترِہکھ اکھ اکھ کتھ فکرِ۔ تِم لاجہِ صرف اسہِ یِہوٚے کچن سنبھالنس، وٲر سنبھالنس، گٲون وٕچھنس، گُہہ تُلنس، یِہوٚے گنڈٕ تھل تہٕ ہاکہٕ تھل رُونس۔ یپٲرۍ چھِنہ زیادٕ، از گٔے ژوٗنٛٹھۍ تھل، ژوٗنٛٹھۍ تھل چھِنہ یپٲرۍ، یِہوٚے ژوٗنٛٹھۍ تھلا چھِ تِمن تگان، گنڈٕ تھلا چھِ تِمن تگان، یِہوٚے ہاکہٕ تھلا چھِ تِمن تگان۔ تِمن اگر ونو، الحمد شریف چھُوا یاد، یاد چھُکھا؟ مگر یۄس یہِ خاندارِنۍ ژےٚ اَن پَڑھ تھٲوٕتھ، ییٚمِس سُنٛد نہٕ انتظام کوٚرُتھ، یہِ کوٗر تھٲوٕتھ اَن پَڑھ، ژےٚ چھُ شک، یہِ چھُ میانہِ خٲطرٕ رُت؟ پننہِ عملہِ سۭتۍ اگر ژٕ تہٕ بہٕ جنتس تہِ گژھو، اگر نہٕ کورِ ہُنٛد خیال، خاندارنہِ ہُنٛد خیال، بیٚنہِ ہُنٛد خیال آسہِ تھوٚومُت، یکدم گژھِ یہِ رُکاوٹ کھڑا۔ دَپہِ عرشہِ والیا، یہِ چھُ انصافُک دۄہ، ییٚمِس پرٛژھکھ، دَپُس، مےٚ سۭتۍ کیٛاہ چھُتھ کوٚرمُت؟ پانہٕ اوس یِوان اجتماعس، مسجد منٛز اوس یِوان، مگر میون خیالا تھووُن نہٕ۔ بہٕ چھَس 60 وُہٕرۍ، بہٕ چھَس 40 ؤرِش، مگر مےٚ چھَنہٕ وٕنہِ پتہ وضوٗہٕکۍ فرائض۔ غسل تہِ چھُم نہٕ تگان۔ 90% خواتیٖن چھِ تِم، یِمن نہٕ غسلٕے چھُ تگان۔ تگان چھُکھا؟ تگان چھُکھا؟ حدیث چھُ، لا وضوء لمن لم یذکر اسم اللہ علیہ۔ وضوٗہٕے چھُنہٕ تٔمِس مُسلمانس، ییٚمۍ نہٕ وضوٗ کرنہٕ برونٛٹھ گۄڈٕنیتھ پوٚر بسم اللہ۔ کیٛاہ پوٚرُن؟ تۄہہِ چھا کتھ میٲنۍ فکرِ تران؟ بہٕ چھُس ہیٚچھناوان، بہٕ چھُس نہٕ تنقیٖد کران کٲنٛسہِ۔ ییٚتھس تۄہہِ باسہِ، تُہۍ گٔژھۍزیو مےٚ واز پرنہٕ پتہٕ کھڑا، دٔپۍزیو، ییٚتھس ووٚنُتھ غلط۔ علماء دپان، یہِ چھُ واجب وضوٗ وِزِ پرُن بسم اللہ۔ یتھ وضوٗہس نہٕ بسم اللہ پرنہٕ آو، سُہ وضوٗ چھُ دۄہراوُن۔ کیٛاہ چھُ؟ ییٚتہِ چھا سانٮ۪ن گرِکٮ۪ن پتہ وضوٗ وِزِ چھُ پرُن بسم اللہ؟ پتہ چھکھا؟ یہِ کُس ہیٚچھنایہِ یِمن؟ وٕچھ حظ، مسجدِ ہُنٛد دروازٕ تہِ چھُکھ بنٛد، درسگُہُک دروازٕ تہِ چھُکھ بنٛد، صرف چھُکھ دروازٕ یَلہٕ، یِمن چھُ ؤریَس منٛز اَکہِ لَٹہِ گژھُن قیموٗ، تَتہِ چھکھ پرٲٹھ اَنٕنۍ، بیٚیہِ مۄنٛجہِ گولا وۄنٛجہِ گولا۔ چھُکھ نا اَنٕنۍ؟ یی چھِکھا اَنٕنۍ؟ یُتھ نہٕ تۄہہِ ہتک گژھِوٕ۔ اَمہِ دۄہ چھُکھ اجازت، زٕ ترٛےٚ دۄہ چھُکھ اَتہِ گُزارٕنۍ، مۄنٛجہِ گولا وۄنٛجہِ گولا، پراٹھا وراٹھا، تہٕ بس ؤری درٛاو شونٛٹھ ہیوٗ۔ ؤری درٛاو۔ یی چھا؟ یی چھا دیٖن؟ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ مستوراتن ہٕنٛدِ خٲطرٕ تہِ اکھ دۄہ مقرر گٔمٕتۍ کران ہفتس منٛز، یُس واز اوس پران۔ صُبحن چھِ عیٖد نٮ۪ماز پرٕنۍ۔ کیٛاہ چھِ پرٕنۍ؟ تُہۍ تہِ پٔرِو، أسۍ تہِ پرو، پرو نا؟ انشاءاللہ۔ زِندٕ تھایہِ اللہ تعالیٰ۔ امہِ پتہٕ چھُ، امہِ دۄہ چھُ سُنت اصلی گۄڈٕ نٮ۪ماز، پتہٕ واز پرُن۔ یُس گۄڈَے واز چھُ یِوان پرنہٕ، سُہ چھُنہٕ صحیح کینٛہہ۔ واضح بوٗزِو گوٚبٕرۍ میٲنۍ، یہِ چھِ ہیٚچھنٕچ مجلس۔ جمعہ دۄہ چھُ گۄڈٕ واز پرُن، پتہٕ پرٕنۍ نٮ۪مازِ زٕ رکٲژ۔ عیٖذ دۄہ چھُ گۄڈٕ زٕ رکٲژ نٮ۪ماز پرٕنۍ، پتہٕ پرُن واز۔ یہِ مایِک وایِک ٲس نہٕ کینٛہہ در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲسا؟ پیغمبر صلی اللہ علیہ وسلمو دیُت عیٖذ دۄہ زٕ خطبہٕ۔ اکھ خطبہٕ دیُتُکھ مردن، پتہٕ تُلُکھ بلال سۭتۍ رضی اللہ تعالیٰ۔ فرمووُس، مردنٕے یوت چھُنہٕ دیٖن کینٛہہ، وَلہٕ وۄنۍ پرو بیٛاکھ واز کۄمن؟ مستوراتن۔ زٕ خطبہٕ دِتۍ عیٖذ دۄہ، مایِک ما ٲس؟ آواز ما ٲس واتان مستوراتن؟ گۄڈٕ پوٚرُکھ مردن واز، پتہٕ تُلُکھ قدمِ مبارک تہٕ وٲتۍ کوٚت؟ مستوراتن نِش۔ تتے درٛایہِ تِم ماجہِ، یِمو ماجو، اللہ اکبر، 2000 کھۄتہٕ زیادٕ احادیث کٔرۍ روایت۔ 2000 کھۄتہٕ زیادٕ احادیث کٔرۍ۔ ییٚمۍ بخاری شریفس شرح چھُ لیوٚکھمُت، تٔمِس کیٛاہ چھُ ناو؟ علامہ ابن حجر العسقلانی، سٲری پٔرِو رحمت اللہ علیہ۔ یُس فادر آف ہسٹری چھُ، تاریخُک بب، تٔمِس چھِ ونان ابن خلدون۔ کیٛاہ چھِکھ ونان؟ ابن خلدون۔ سُہ اوس ونان، اُمتس چھُ قرض باقٕے۔ اُمتس کیٛاہ چھُ؟ أمِس ووٚنُکھ، کیٛاہ چھُ اُمتس قرض؟ فرمووُکھ، بخاری شریفس لیوٚکھ نہٕ وُنہِ اُمتن شرح۔ یوٚتام نہٕ تُہۍ بخاری شریفس شرح لیکھِو، توٚتام وسِوٕ نہٕ قرض نکھٕ۔ پتہٕ گوٚو یہِ قرض نکھٕ والن۔ تٔمِس چھِ ونان أسۍ علامہ ابن حجر العسقلانی، سٲری پٔرِو رحمت اللہ۔ مگر یہِ گوٚو 5 وُہُر یتیٖم، مول تہِ تہٕ موج تہِ۔ کٔژ وُہُر؟ 5 وُہُر۔ یہِ کٔمۍ بنوو بخاری شریفس شرح کرنس قٲبِل؟ بیٚنہِ۔ کٔمۍ بنوو؟ یہِ اوس ونان، "هي أمي بعد أمي۔" گوٚبرۍ تھاوان یاد یِم پٔرمٕتۍ لیکھمٕتۍ۔ "هي أمي بعد أمي۔" مےٚ چھِ زٕ ماجہِ، گۄڈٕنِچ ماجہِ پتہٕ چھِ مےٚ بیٛاکھ موج۔ اکھ گوٚو ییٚمِس ماجہِ بہٕ رحمس منٛز للان اوسُس 9 رٮ۪تن، ییٚمۍ مےٚ ولادت دِژ۔ بیٛاکھ موج چھِ مےٚ پنٕنۍ بیٚنہِ، روحٲنی موج، ییٚمۍ 5 وُہُر بوے پرنوو، صرف اوس 12 وُہُر یا 14 وُہُر، ییٚلہِ گۄڈٕنِچ ترٲوی پرنٲوٕن مسجد حرامس منٛز۔ کٔژ وُہُر اوس؟ 12 وُہُر یا؟ بیٚنہِ کوٚر تیُتھ تیار بوے، 14 وُہُر گوٚو بوے تیار مسجد حرامس منٛز گۄڈٕنِچ تراویح نماز پرناونہٕ خٲطرٕ۔ کٔمۍ پرنوو؟ از چھا یِژھ بیٚنہِ کانٛہہ؟ بیٚنہِ چھا کانٛہہ؟ بوے چھا کانٛہہ یُس بیٚنہِ کرِ ہے تیار؟ بوے چھا کانٛہہ؟ از کیٛاہ چھُ؟ مالٮ۪ن تہِ فِکِر بدلٕے، ماجن تہِ فِکِر بدلٕے۔ ہیٚچھنایہِ کُس شُرٮ۪ن وۄنی لسنُک مقام، ہاے ہاے۔ از کیٛاہ مُسلمانس؟ کرکٹ تماشہٕ وٕچھ وٕچھی، وقتُک ضیاع چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور، ہاے ہاے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور، ہاے ہاے۔ تیٚلہِ اسلام ناو تھوٚومُت دۄن ژۄن عبادتن ہُنٛد۔ بٔڑۍ دۄہ چھِ تیٖتۍ 12 رٮ۪تھ گٔے نا تمام، ہاے ہاے۔ وۄنۍ مسلم نہٕ شکلہِ مسلم، مسلم نہٕ عقلہِ مسلم، مسلم نہٕ شکلہِ مسلم، مسلم نہٕ عقلہِ مسلم۔ بندے خدا بنیومُت نفسُک غلام، ہاے ہاے۔ بندے خدا بنیومُت نفسُک غلام، ہاے ہاے۔ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ملاقات کوٚرُن کمن سۭتۍ؟ انبیاء کرام صلوات اللہ تعالی علیہم۔ ملاقات گوٚو حضرت ابراہیمس سۭتۍ۔ سٲری پٔرِو علی نبینا علیہ الصلوۃ والسلام۔ پگاہ ییٚلہِ قۄربٲنی کرو، کھش ییٚلہِ مۄکلو کٔرِتھ، قۄربان جانورس ییٚلہِ زُو درٛاو، امہِ پتہٕ منٛگو دُعا، منٛگو نا؟ اللهم تقبل مني كما تقبلت من خليلك إبراهيم عليه الصلاة والسلام وحبيبك محمد صلى الله عليه وسلم۔ اے عرش والہِ، میٲنۍ قۄربٲنی کر تِتھے پٲٹھۍ قبوٗل، یِتھ پٲٹھۍ قبوٗل کٔرٕتھ پننِس خلیل حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلامس، یِتھ پٲٹھۍ قۄربٲنی قبوٗل کٔرٕتھ پننِس حبیب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا، سٲنۍ قۄربٲنی کر قبوٗل۔ آمین یا رب العالمین۔ یِم سمکھے معراجس دوران کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اقرئ امتک منی السلام۔ اے محمد صلی اللہ علیہ وسلم، میانہِ طرفہٕ نِزِ پننِس اُمتس سلام۔ کٔمۍ چھِ سلام سوٗزمٕژ؟ ابراہیم علی نبینا علیہ الصلوۃ۔ از بوٗز اَسہِ نٲیِد پوٗرِس منٛز یہِ سلام، اَسہِ کیٛاہ چھُ حق بنان؟ أسۍ وَنو، وعلیکم السلام ورحمۃ اللہ وبرکاتہ، وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ سلام چھُ پٮ۪وان دۄیہِ طریٖقہٕ جواب دیُن۔ اکھ گوٚو، ژٕ کرکھ مےٚ سلام، بہٕ کرے ژےٚ سلام، أسۍ چھِ آمنے سامنے۔ بہٕ کرے السلام علیکم ورحمۃ اللہ وبرکاتہ، ژٕ کرکھ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أتھۍ منٛز وۄتھکھ ژٕ، عبدالرحمانن سوٗزٕے سلام۔ کٔمۍ سوٗزٕے سلام؟ اتھ کِتھ پٲٹھۍ دِمو جواب؟ اکھ ونس بہٕ وعلیک السلام وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ ژےٚ تہِ کٔرِنَے اللہ تعالیٰ سلامتی عطا، رحمت عطا، برکت عطا۔ بیٚیہِ ییٚمۍ مےٚ سلام چھُ سوٗزمُت، تٔمِس تہِ کٔرِن سلامتی عطا، رحمت عطا تہٕ برکت عطا۔ اَسہِ کٔمۍ چھُ سلام سوٗزمُت یَتھ اُمتس؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ اکھ ؤنۍزٮ۪کھ میانہِ طرفہٕ سلام، بیٚیہِ ؤنۍزٮ۪کھ بیٛاکھ شیٚش، وأخبارهم، بیٚیہِ ؤنۍزِ تِمن خبر میانہِ طرفہٕ۔ دوٚپُکھ، یُس یہِ جنت چھُو تُہۍ زیننہِ درٛامٕتۍ، اتھ جنتس منٛز یۄس یہِ میٚژ چھو، یہِ چھو سٮ۪ٹھاہ رٕژ، پاکیٖزٕ۔ اتھ جنتس منٛز یُس آب چھُ، سُہ چھُ سٮ۪ٹھاہ میوٗٹھ۔ مگر وإنها قيعان، مگر یہِ جنت چھُ صاف، یہِ چھُ چٹیل مٲدان، اتھ منٛز چھُنہٕ کِہیٖنۍ۔ اتھ جنتس منٛز دیٖزیو کُلۍ، اتھ جنتس منٛز تھٲیزیو پنُن سامان تیار۔ کم؟ مسلمان، یہِ اُمت۔ یہِ جنت چھُ صاف، کیٛاہ چھُ؟ اتہِ تھٲیزیو پنُن سامان۔ وإن غراسها، جنتس منٛز دیٖزیو کُلۍ تُہۍ نٲیِد پٲرِکۍ مسلمان۔ کم کُلۍ دِیِو؟ ژوٗنٛٹھۍ کُلۍ چھُو تۄہہِ سارنٕے یپٲرۍ، چھُو نا؟ یِم کُلۍ نہٕ، وٕچھ کُلۍ کیٛاہ فرمووُکھ۔ فرمووُکھ تِمن، دٔپۍ، یتھ دُنیاہس منٛز پٔرۍزیو کثرت سان سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یُس چون اُمتی اکہِ لٹہِ پرِ انفرٲدی طور وتہِ پکان پکان، زٔمیٖن کھنان کھنان، گاڑِ کھسان کھسان، وتہِ پکان پکان، پنٕنۍ کٲم انجام دِوان دِوان، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ اکہِ لٹہِ پوٚرُن تہٕ اکھ کُل دیُتُن، اللہ اکبر۔ دۄیہِ لٹہِ پوٚرُن تہٕ زٕ کُلۍ دِتِن، ترٛیٚیہِ لٹہِ پٔرِن تہٕ ترٛےٚ کُلۍ دِتِن۔ یہِ چھُنہٕ یہِ کُل یتھ پرٛٮ۪تھ ؤری چھُ گُڈٲے کرٕنۍ، کٹٲے کرٕنۍ، کھاد ترٛاوٕنۍ، بوجر ترٛاوُن۔ یہِ چھُ جنتُک کُل۔ یہِ کُس کُل چھُ؟ فرمووُکھ، جنتہٕ کٮ۪ن کُلٮ۪ن چھُ شرف، گُرۍ سوار پکہِ 100 ؤرِیس سایے مۄکلہِ نہٕ۔ گُرۍ سوار پکہِ 100 ؤرِیس مگر سایہِ گژھِ نہٕ اختتام۔ یہِ چھُنہٕ یہِ کُل یُس ہۄکھن اگر نہٕ روٗد پیٚیہِ، اگر نہٕ آب دِموس۔ فرمووُکھ، یہِ چھُ سُہ کُلہ ییٚمیُک گۄڈٕ کوٚر سۄنہٕ سُنٛد بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، یُس ہسا چھُ ژوٗنٛٹھۍ فصل کم، اللہ تعالیٰ کٔرِنو برکت تۄہہِ تہِ، سارنٕے باغہٕ والٮ۪ن کٔرِن برکت۔ چھِنہ ونان یُہُس چھُ کم وغیرہ، مگر یِم چھِ تِم کُلۍ۔ جنتیس گژھِ شوقا، بہٕ کھٮ۪ما دٲن، بہٕ کھٮ۪ما سنگتر، بہٕ کھٮ۪ما دَچھ، بہٕ کھٮ۪ما ژوٗنٛٹھ، بہٕ کھٮ۪ما بیٚیہِ کانٛہہ مٮ۪وٕ۔ اللہ اکبر، اللہ اکبر، أمِس چھُنہٕ تھوٚد وۄتھُن۔ یِمن کُلٮ۪ن آسہِ تمہِ اندازٕ رۄبن کوٚرمُت یہِ رٕتر عطا۔ امہِ کُلِچ لٔنٛڈ نِمہِ پانے، یہِ واتہِ ٲسس تام جنتیس۔ نہ چھُ جنتیس تھوٚد وۄتھُن، نہ چھُ جنتیس دٔچھُن پکُن، نہ چھُ جنتیس کھووُر پکُن، نہ چھُ جنتیس پتھ پکُن تہٕ برونٛٹھ پکُن۔ یہِ یژھِ تہٕ تہِ انٮ۪س برونٛہہ کُن پروردگار۔ مگر امہِ خٲطرٕ کر چھِ تیٲری کرٕنۍ؟ کر چھِ کرٕنۍ گوٚبُر مےٚ؟ لڑایہِ بغٲر۔ مرنہٕ پتہٕ کروا تیٲری؟ مرنہٕ پتہٕ کروا؟ مولوی صٲبن ہوگا؟ نہ، مرنہٕ برونٛٹھ کرٕنۍ تیٲری۔ کیازِ؟ ہمساین ووٚنوٕ، دوٚپُن، یہِ وَوَکھ سونتَے تہِ لون خردَے، ونٛدس کرِہس عٲش تہٕ تمتا۔ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ یہِ وَوَکھ سونتَے تہِ لون خردَے، ونٛدس کرِہس عٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسان اسم اللہ۔ أزۍ ہسا گٔژھۍ بیدار، ہے نٲیِد پٲرکہِ مُسلمانہ، یُتھ نہٕ پگاہ ترٛایَکھ، یُتھ نہٕ کٲلۍ کٮ۪تس پٮ۪ٹھ ترٛایَکھ، مگر ژےٚ تہٕ مےٚ کیٛاہ گوٚو؟ شیخنٕے ووٚن، شیخ نور الدین، آز پَرٕ بہٕ زیادٕ أمۍ سُنٛدُے۔ سٲری پٔرِو رحمت اللہ۔ دوٚپُن، آدن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲن گٔے چھٔژٕنۍ۔ پگاہ پَر نٮ۪ماز، پگاہ پَر قرآن۔ پوٚرمُت چھُتھا؟ پوٚرمُت چھُتھا؟ گرم کوٗتاہ چھُ؟ چھُنا واریاہ؟ مےٚ تہِ گرم، تۄہہِ تہِ گرم۔ آفتاب کوٗتاہ دوٗر؟ یِم پٔرۍمٕتۍ لیکھمٕتۍ، یِمن چھِ پتہ کوٗتاہ دوٗر۔ مگر ییٚلہِ آفتاب آسہِ 21 میٖل تھوٚد نٲیِد پٔرکہِ مُسلمانا، کوٗتاہ آسہِ تھوٚد؟ عٲرق کوٗتاہ یی؟ کوٗتاہ یی عٲرق؟ فرموکھ، 70 اَتھٕ وَسہِ زٔمیٖنَس تَل عٲرق، اَمہِ پَتہٕ کھسہِ زٔمیٖنَس گرٛٮ۪کھ، اَمہِ پَتہٕ رَٹہِ یہِ عٲرق علی قدر اعمالہم، ییٚمِس ییٖژاہ بد عمل آسہِ۔ پروردگار، یَتھ جماعتَس دِزِ پنٛنِس سایَس منٛز جاے۔ اَڑٮ۪ن رَٹہِ گۄڈَن تام، اَڑٮ۪ن رَٹہِ کۄٹھٮ۪ن تام، اَڑٮ۪ن رَٹہِ تَنٮ۪ن تام، اَڑٮ۪ن رَٹہِ گردنٮ۪ن تام، اَڑٮ۪ن کَرِ اَمے عٲرقٕچ لاکم پروردگار۔ رۄبہ، یَتھ جماعتَس نجات، سانٮ۪ن والدینن نجات، وَنن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین۔ اللہ اکبر۔ اگر سایہِ چھُ ضروٗرت، اگر سایہِ کرُن چھُ ضروٗرت پننِس پانس اتھ گرمی منٛز، فرموکھ، تیٚلہِ تھٲیزیو دۄن سوٗرن سۭتۍ رشتہٕ مضبوٗط۔ کٔژن سوٗرن سۭتۍ؟ اکھ گوٚو سورۃ البقرہ، بیٚیہِ گوٚو سورہ آلِ۔ یِمن دۄن دِیِو پروردگار اوٚبرٕچ شکل، یِم کرنو امہِ گرمی نِش بچاو عطا۔ مگر یِمن سۭتۍ تھٲیزِ دُنیاہس منٛز لۄے تہٕ خۄے۔ اگر مرنہٕ پتہٕ سٲری مولوی یِنی پرنہِ، رۄبہٕ سٕنٛز دٕرٕے اگر یِم زٕ سوٗرٕ فٲیدٕ واتناونی۔ قسم ہٲیِتھ چھِس یہِ ونان، یہِ واتناون تٔمِس فٲیدٕ، ییٚمۍ پانہٕ آسہِ یِمن دۄن سوٗرن سۭتۍ رشتہٕ جوڑمُت۔ ییٚمۍ پانہٕ آسہِ یِمن دۄن سوٗرن سۭتۍ رشتہٕ جوڑمُت۔ اوے اوس تہجد نمازِ اندر تکبیر تحریمہ کرنہٕ پتہٕ، دستِ مبارک گنڈنہٕ پتہٕ، دعائے استفتاح پرنہٕ پتہٕ، سورہ فاتحہ پرنہٕ پتہٕ، یِمے زٕ سورہ مبارک کثرت سان تہجد نمازِ اندر تلاوت کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ تھٲیزیو گوٚبرۍ میٲنۍ یاد، یہِ لگہِ وۄنۍ بکار۔ کٔژ دۄہ آسن زندگی ہٕنٛدۍ، اللہ تعالیٰ چھُ بہتر زانان۔ کیٛاہ پتہ صُبحن چھُ جمعہ، پرنہٕ دِیہ پروردگار۔ ییٚتہِ چھَنہٕ پتہٕے، ییٚتہِ چھِ 18 وُہرٮ۪ن ہارٹ اٹیک گژھان، 22 وُہرٮ۪ن ہارٹ اٹیک گژھان۔ راتھ اسہِ سۭتۍ وۄتھان تہٕ بیٚہان، از چھِ قبرِ اندر تِم یار تہٕ دوس، یِمن سۭتۍ زندگی ہٕنٛدۍ دۄہ ٲسۍ بسر۔ پننٮ۪ن رشتہٕ دارن کُن دِ نظرا، پننٮ۪ن یارن دوستن کُن دِ نظرا، پننٮ۪ن کلیگن کُن دِ نظرا، یِم ژےٚ سۭتۍ ٲسۍ وۄتھان تہٕ بیٚہان۔ وٕنکٮ۪س چھُ پٮ۪وان منٛگُن تِہنٛدِ خٲطرٕ دعایہِ مغفرت۔ اسہِ تہِ کتہِ چھِ پتہ کر پیٚیہِ موتس سۭتۍ ملاقات؟ کیازِ شیخن ووٚن، شیخ نور الدین، مےٚ ووٚن نا زیادٕ پرٕ بہٕ أمۍ سُنٛدُے، شیخ نور الدین، تُہۍ چھُو نا ووٚنمُت یِم چھِنہٕ پرنٕے ظٲہرن، تی اوسے ووٚنمُت۔ یِم چھِنہٕ ماننٕے ظٲہرن۔ دوٚپُن، موت چھُے سۭتۍ، کوٚت مالہِ ژٔلۍ زِ، کھیلہِ منٛز کڑیو ژٲرِتھ کٹھا۔ موت چھُے سۭتۍ، کوٚت مالہِ ژٔلۍ زِ، کھیلہِ منٛز کڑیو ژٲرِتھ کٹھا۔ موتٕنۍ شربت چنہٕ رُس نہٕ بٔلۍ زِ، سُلہِ کُن گٔیاکھ ژیٖنِتھ کتھ۔ سُلہِ گٔژھۍ زِ بیدار، تیٲری کٔرۍ زِ، یُتھ نہٕ توٚتام روزٮ۪کھ غٲفِل۔ دپان راوی، بہٕ گٔیاس تہجد نمازِ منٛز شٲمِل پیغمبر کریم صلی اللہ علیہ وسلمس سۭتۍ۔ مےٚ دوٚپ، از پرٕ بہٕ تہِ تہجد۔ کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ چھو فکرِ تران؟ امیُک مطلب گوٚو، منٛزٕ ہٮ۪کو کُنہِ ساتہٕ تہجد نماز باجماعت تہِ، مگر عام گژھِ یہِ پرٕنۍ انفرٲدی طور۔ عام کیٛاہ گژھِ پرٕنۍ؟ انفرٲدی طور۔ کٔژ کٔژ رکٲژ؟ زٕ زٕ رکٲژ۔ کٔژ کٔژ رکٲژ؟ قرآن گژھِ پرُن تیوٗت، یوٗتاہ تۄہہِ یاد آسہِ۔ رکوع گژھِ زیوٗٹھ کرُن، سجدٕ گژھِ زیوٗٹھ کرُن۔ رکوع أسۍ کران کم از کم ییٖتِس کالس ژٕ تہٕ بہٕ پرو 50 آیات، تیٖتِس کالس أسۍ رکوع کران جناب محمد رسول اللہ۔ سجدٕ تہِ أسۍ کران ییٖتِس کالس ژٕ تہٕ بہٕ پرو کۭتیاہ آیات؟ 50 آیات۔ فرماوان، بہٕ گٔیاس شٲمِل، مےٚ گٔیاو شوق، بہٕ تہِ پرٕ۔ کیٛاہ پرٕ؟ تہجد نماز۔ اتہِ تُل سورہ آل عمران رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ تُلُکھ؟ سورہ آل عمران۔ اللہ اکبر۔ مےٚ دوٚپ، وۄنۍ مۄکلایَن سورہ آل عمران تہٕ وۄنۍ وَسن رکوعس۔ اَمہِ پتہٕ لوٚگ سورہ بقرہ پرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ لوٚگ؟ مےٚ ٲس نہٕ ییٖژ سکت، مےٚ ٲس نہٕ ییٖژ سکت کینٛہہ، یوٗت طاقت۔ مےٚ ژٔٹ نٮ۪ماز، مگر مےٚ وُچھ نٮ۪مازِ منٛزٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرماوان موج، پتہٕ ٲسۍ سجدے مبارکس اندر آسان، مےٚ ٲسۍ دِوان یِتھ پٲٹھۍ زیٖر، کتھ؟ پایے مبارکس۔ حُجرٕ اوس لۄکُٹ، اگر بہٕ واشہٕ سان تھاوٕ ہا پنٕنۍ زانویہِ مبارک، تیٚلہِ اوس پٮ۪وان میانٮ۪ن زانویہِ مبارکن پٮ۪ٹھ جبیٖنہِ مبارک۔ مےٚ ٲسۍ زیٖر دِوان، بہٕ ٲسٕس پنٕنۍ زانویہِ مبارک وٹان۔ مگر واریاہ لٹہِ اوس مےٚ خیال گُزران، ییٚلہِ واریاہس کالس ٲسۍ سجدے مبارکس منٛز روزان، تُہنٛزِ ماجہِ اوس خیال گُزران، شاید گٔے مۄنٛڈ عائشہ تہٕ صدیقہ رضی اللہ تعالیٰ۔ بہٕ ٲسٕس بامبران، بہٕ تہِ ٲسٕس تھوٚد وۄتھان، بہٕ ٲسٕس دِوان زیٖر پایے مبارکہس۔ ییٚلہِ سلام ٲسۍ پھِران، مےٚ کُن ٲسۍ مُخٲطِب گژھان، "ژےٚ کیٛازِ دِژٕتھ پایے مبارکہس زیٖر؟" بہٕ ٲسٕس عرض کران، مےٚ حض گوٚو خیال، بہٕ ما گٔیَس مۄنٛڈ یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ؟ مےٚ لٔبوٕ تُہۍ زیادس وقتس سجدے مبارکس اندر۔ بہٕ ٲسٕس نِوان نزدیٖک پنٕنۍ یِم گوشہٕ، اتہِ ٲسۍ آسان دعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کیٛاہ ٲسۍ منگان؟ اللہم حاسبنی حسابا یسیرا۔ اللہم حاسبنی حسابا یسیرا۔ ییٚلہِ مےٚ کثرت سان یہِ دعا بوٗز، اَکہِ دۄہ کوٚر مےٚ جُرتھٕے، مےٚ دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ قرآنِ پاک پوٚرمُت، تَتہِ چھُ آیت، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا۔ ییٚمِس خۄش قسمتس دٔچھنِس اتھس کٮ۪تھ دِنہٕ نامۂ اعمال، تٔمِس ہیٚیہِ سہل تہٕ آسان حساب پروردگار۔ مگر تُہۍ چھِو بار بار منگان، ییٚلہِ نہٕ تۄہہِ تیٚلہِ کٕمن؟ فرموس، بوز، آسان حساب گوٚو، رب العالمین گژھِ سرسری نظرہ ترٛاوُن نامۂ اعمالس۔ اگر اللہ تعالیٰ ہن نامۂ اعمالس سنُن لوگ، سُہ گوٚو ہلاک۔ بہٕ چھَس دَپان، میٲنِس نامۂ اعمالس لٲگۍ زِ نہٕ سنُن، اتھ نامۂ اعمالس ترٲوۍ زِ سرسری نظرہ اور آسان حساب ہیٚیہِ زِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، فرمووُکھ، امہِ جہنم نِش کٔرِو بچاوُک سامان ییٚتہِ تیار۔ یہِ دُنیا چھُ سارنٕے ہٕنٛدِ خٲطرٕ عارضی تہٕ وقتی۔ بہٕ نِمہٕ ہا بیٚیہِ وقت تُہُنٛد۔ مےٚ چھُ وٕنکیٚنَس اکھ پروگرام اکھ تھوٚومُت یِمو، یِم زَن ریڈیو کشمیر سرینگر وٲلۍ چھِ، تِمو چھُ مےٚ تھوڑا پروگرام تھوٚومُت، آن لاین حج پروگرام وٕنکیٚنَس۔ تِمو چھِ کم تام بُلٲومٕتۍ مہمان تہِ، مےٚ چھُ تِمن وقت دیُتمُت، اس لیے کرٕ بہٕ مختصر۔ مےٚ دِیِو تُہۍ اجازت، اللہ تعالیٰ کٔرنو تُہۍ پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ یہِ اجتماع کامیاب و کامران بناونس منٛز قلمے، قدمے، سخنے، درہمے، یِمو تہِ اتھ اندر خدمت چھِ کٔرمٕژ، تۄہہِ سارنٕے ہُنٛد یہِ خدمت کٔرِن پننہِ دربارٕ قبوٗل۔